سٲنۍ پرٛٲنۍ ٲسۍ محنت کش، پکہٕ وٕنۍ، ٹٕکہٕ وٕنۍ، بور تُلان، کٲم کران، نہ اوس شُگر روزان، نہ اوس پریشر روزان، نہ ٲسۍ میٹابولک ڈس آرڈر آسان، یِمن ٲسۍ تھایرایڈ، ڈسلپڈیمیا، فیٹی لِور، اوبیسِٹی، یِم چیٖز ٲسۍ نہٕ نظرے گژھان۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یَتھ أسۍ ووٚن سیڈنٹری لایف سٹایل، یَتھ أسۍ وۄنۍ لایف سٹایل ڈس آرڈرس، یِم چھِ کہِ اِنسان درٛاو گَرِ، گاڑِ منٛز درٛاو، دفتر گوٚو، تَتہِ تہِ کُرسی منٛز بِہُن، پیدل پَکنُک نہٕ ناوٕے۔ قۄدرتی کَتھا، پَتہٕ دفترَس منٛز اٮ۪ٹٮ۪نٛڈ کٔرِتھ چایہِ الگ، قہوٕ الگ، نِمبلِنٛگ بِٹویٖن میٖلٕز الگ، جسم بَنیو اَکھ بینک اکاؤنٹ۔ یِتھ کٔنۍ بینکَس منٛز کانٛہہ پونٛسہٕ جمع کَرِ، یِتھ کٔنۍ گٔے انرجی سٹور۔ انرجی ییٚلہِ سٹور گٔے، یِہوٚے بَنیو وجہ اوبیسِٹی ہُنٛد، فیٹی لِورُک، تھایرایڈُک، بلڈ پریشرُک، دِلہٕ کٮ۪ن دادٮ۪ن ہُنٛد، شُگرُک، جوڑن ہٕنٛدٮ۪ن دادٮ۪ن ہُنٛد، کمرُک دادٮ۪ن ہُنٛد، وغیرہ وغیرہ۔ لہذا کٔرِتھ اگر أسۍ وٕچھو بُنیٲدی سبب کیٛاہ چھُ اَتھ؟ اگر أسۍ وٕچھو أزکِس دورس منٛز موبایل تھوو بٕتھِ کَنۍ، ٹی وی تھوو بٕتھِ کَنۍ، بتہٕ لوگ کھیوٚن۔ یُس ذہن چھُ آسان، سُہ چھُ آسان ٹی وی یَس کُن، سکریٖن ٹایمَس کُن، یَپٲرۍ چھُ اِنسان کھٮ۪وان۔ مُمکِن 4 مِنٹ علاوٕ گٔے، أمی بَنوو ٹی جی، أمی بَنوو فیٹی لِور، أمی کٔرۍ باقٕے چیٖز پٲدٕ۔ یِتھَے کٔنۍ وَنو أسۍ کہِ اَکھ اِنسان اگر اینگزایٹی منٛز آسہِ، بے چینی منٛز آسہِ، ڈِپریشنَس منٛز آسہِ، یہِ تہِ کھیٚیہِ 4 مِنٹ علاوٕ۔ ہارمونل اِمبیلنس تہِ ہیٚکہِ اَکھ وجہ ٲسِتھ۔ میٖٹھۍ میٖٹھۍ کھٮ۪ن چٮ۪ن تہِ ہیٚکن اَکھ وجہ ٲسِتھ۔ وۄنۍ چھُ سوال یہِ کہِ اَتھ کیٛاہ حل چھُ؟ حل چھُ کہِ ییٚمہِ ساتہٕ تہِ بَتہٕ کھیٚیِو، ٹی وی، فون بنٛد کَرُن، گۄڈٕنِچ کَتھ۔ دوٚیِم کَتھ یہِ کہِ پوٗرٕ فوکس تھاوُن کھٮ۪ن چٮ۪نَس پٮ۪ٹھ، ژاپُن واریاہ زیادٕ۔ أسۍ چھِ وَنان دۄیہِ ترٕٛہ دَنٛد چھِ ٲسَس منٛز، دۄیہِ ترٛیٚیہِ لَٹہِ ژٲپِو بَتہٕ میوٚنٛڈ۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ ییٖتِس کالَس یہِ ژاپنہٕ یی، یوٗتاہ چھُ اِنسان کَم کھٮ۪وان۔ نمبر 1۔ نمبر 2، لۄکٹٮ۪ن لۄکٹٮ۪ن بانَن منٛز کھیٚیِو بَتہٕ۔ اگر لۄکُٹ بانہٕ آسہِ، مطلب کینٛزٕ نہٕ، ٹوٗر نہٕ، تاسہٕ نہٕ کینٛہہ، بلکہِ لۄکٕٹۍ لۄکٕٹۍ بانہٕ، یِمَن نہٕ ژوٚک سوٚن آسہِ کینٛہہ، گوٚو تَتھ منٛز یِن بَتہٕ کَمٕے تہِ، اِنسانَس باسہِ مےٚ کھیوٚو بَتہٕ پلیٹ۔ اَمہِ برٛونٛہہ اگر سلاد کھیٚیہِ، اَمہِ برٛونٛہہ اگر ترٛیشہِ چیٚیہِ واریاہ زیادٕ، تہٕ سُہ روزِ بہتر کہِ یِتھ کٔنۍ ہیٚکہِ اِنسان کَم کھٮ۪تھ۔ وۄنۍ آسہِ بۄچھِ باقٕے تہٕ اِنسان وَٹہِ پَنُن اَتھٕ۔ یہِ چھُ بہتریٖن طریٖقہٕ، ییٚمہِ سۭتۍ اِنسان اوور ایٖٹِنٛگ نِش بٔچِتھ ہیٚکہِ۔ شُکریہ۔